بہٕ اوسُس راتھ أکِس کاو صٲبَس سۭتۍ بِہِتھ، مےٚ دوٚپ، "ہے کاو صٲبا، بَچہِ کیٛاہ چھِی کَران؟" دوٚپُن، "أسۍ مہراج ترٛےٚ بارٕنۍ۔" مےٚ ووٚنُس، "اچھا، چھِ وارٕ کار۔" دوٚپُن، "اَسہِ ٲس نیشنل ہاے وییَس پٮ۪ٹھ حظ زٔمیٖن۔" مےٚ ووٚنُس، "ٹھیٖک۔" دوٚپُن، "تِمَن ٲسۍ بَچہِ لۄکٕٹۍ پَہَن، مےٚ ٲسۍ بٔڑۍ پَہَن، بہٕ اوسُس زیُٹھ بوے۔" دوٚپُن، "مےٚ ہسا گٔے بَچَس سِلیکشن انجینئرنگ منٛز، مےٚ پیٚیہِ 1,30,000 ضوٚرَتھ۔ بہٕ گوس، مےٚ ژھُن پَنُن شیر کٕنِتھ 2.5 لَچھَن۔" دوٚپُن، "آز چھُ میٛانٮ۪ن بایَن یِوان 75 لَچھ پنٛنِس پنٛنِس شیرَس، أکِس شیرَس۔" گوٚو، أمۍ تہِ دیُت بٔلِدان۔ بٔلِدان چھُ پرٛٮ۪تھ کانٛہہ اکھ اَسہِ منٛز دِوان، لہذا چھِ أسۍ بٔلِدان یاد کران۔ بہرحال چھِ أسۍ وُنۍ پٔتمہِ کینٛہہ وقتہٕ پٮ۪ٹھ یِم زَن جگتی منٛز ایپِسوڈ گٔے، یَتھ منٛز سٲنۍ ترٛےٚ بٲے مَرن برسَس پٮ۪ٹھ بیٖٹھۍ 10 دۄہَن، ترٛیش نہٕ، چاے نہٕ، بَتہٕ نہٕ، ژوٚٹ نہٕ، کانٛہہ چیٖز نہٕ۔ دوٚپُکھ، ہے، کینٛژھا گوٚژھ یَتھ سماجہِ خٲطرٕ رُت گژھُن۔ سرکارن کیٛاہ کٔر کٲم؟ سرکارن مہراج ترٛٲو نِندٕر۔ دوٚپُن، اگر یِمے ترٛےٚ لۄتَن، وَلہٕ سہلٕے۔ شُکُر چھُ ماجہِ شارکایہِ کُن، اکھ افسرا اوس، تٔمِس گوٚو کیٛاہ تام احساس، سُہ آو تِمن زارٕ پار وارٕ پار کرنہِ، تہٕ مرن برت پھُٹرووُن، کنوٲرٹ کوٚرُن اِنٹوٗ دھرناہَس منٛز۔ مہراج سرکارس چھَنہٕ زُو تہِ رینگان، مگر اتھ دورانس منٛز چھُس بہٕ وٕچھان، اکھ نوٚو طبقہٕ اکھ چھُ سرکارن کھڑا کوٚرمُت۔ دپان، ییٚلہِ مہاپرلے گژھِ، بھگوان ہسا پرٛژھِ، دپہِ، ہے، ہریش چندر ؤتھِن تھوٚد۔ دپان، تتہِ وۄتھن کرور بٔدۍ۔ دپان، پتہٕ وۄنۍ دوٚپُن، ہے، ستہِ وادی ہریش چندر گٔژھِن پوٚز کھڑا۔ دپان، تتہِ وۄتھِ اَکُے۔ دپان، تٔمِس ہریش چندرس اَپُز ونناونہٕ خٲطرٕ پیٚیو بھگوانس نشتر پٲدٕ کرُن۔ دوٚپُن، یہِ ونناوِ أمِس کُنہِ طریٖقہٕ اَپُز۔ سرکارن تہِ چھِ سانہِ خٲطرٕ نشتر پٲدٕ کٔرمٕتۍ۔ اکھ نکھترا پیوٚو اتھ جلسس منٛز۔ یہِ ییٚلہِ آو، أمۍ مہراج کٔر چِٹھا کیٛاہ تامَتھ، چھُ فوٹو سٹیٹ بٲگراوان۔ مےٚ چھُ یہِ کیٛاہ سا؟ دوٚپُن، مےٚ ہسا دیُت ہوم منسٹر کیٛاپن، یِمن ہُرراو ریلیف۔ مےٚ پیوٚو یاد، مےٚ دوٚپ، بہٕ اوسُس بٹر والی روزان، تَتہِ تہِ آیو بٹہٕ اکھ، دَپیون، ہے، بہٕ ہسا سمکھیوس پردھان منتریَس۔ بیٚیہِ کٔرِم پرٛٮ۪سَس، مےٚ دیُت تٔمِس میمورنڈم، بیٚیہِ کٔرِم ڈیلِبریشن حظ تٔمِس سۭتۍ۔ تَس اوس سادٕ مۄنشا مےٚ ہیوٗ سۭتۍ۔ مےٚ روٚٹ یِہوٚے سادٕ مۄنش، مےٚ دوٚپ، وَلہٕ چایا بایا چیٚو، یہِ کھیوٚو مےٚ برٛٮ۪ڈ ٹوسٹا وٮ۪ڈ ٹوسٹا۔ مےٚ دوٚپ، پردھان منتریَس کَپٲرۍ ژایوٕ تُہۍ، وَتھ کَپٲرۍ بَنٲوٕو کیٛاہ؟ دوٚپُن، ہے، بہٕ وَنے پوٚزُے۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، تُہٕنٛدِس لیٹر باکسَس منٛز ترٛٲو چِٹھۍ۔ بہٕ چھُس دَپان، ہے یارٕ، یہِ نَکھترٕ کیٛاہ وَنان؟ بہٕ سَمکھیوس ہوم منسٹر، یہِ دَپان، بہٕ اوسُس مٲلِس سۭتۍ ہسپتال 20 دۄہَن۔ ہوم منسٹرَس کَپٲرۍ سَمکھیو؟ دوٚپُن، ہے، بہٕ ہسا چھُس یوٚت آمُت دھرناہَس منٛز شٲمِل گژھنہِ، مگر سۭتۍ چھُم اکھ رِکویسٹ۔ مےٚ ہسا چھُ ہمیشہِ سرکارس تی ووٚنمُت، یہِ مےٚ تۄہہِ لوٗکو ووٚنوٕ۔ بہٕ ہسا چھُس سرکارن بیٚیہِ بُلومُت کٲلۍکٮ۪تھ میٖٹِنٛگ منٛز۔ مےٚ ؤنۍتو، مےٚ کیٛاہ چھُ تَتہِ وَنُن؟ یہِ کُس گوٚو؟ دوٚپُکھ، یہِ ہسا گوٚو سنجے سراف ایپیکس کمیٹی منٛز، یہِ چھُ نکھتر۔ ہے، یہِ چھُ مُفتی سۭتۍ بنوومُت اَسہِ آز ہارناونہٕ خٲطرٕ، یہِ نکھتر چھُ۔ مےٚ چھِ تَلان أڑۍ أڑٮ۪ن ہُنٛد یہِ بہٕ ہٮ۪مہٕ أمِس خبر رَژھ کھنٛڈ۔ بہٕ ووٚتھُس تھوٚد، مےٚ روٚٹ یہِ، مےٚ دوٚپمَس، ہے سنجے جی، اگر ژےٚ ہُم باقٕے الب تہٕ دۄبجی پاے کم ٹرٛکھ آسان ٲسۍ سۭتۍ، بہٕ کَرٕ ہا نہٕ کِہیٖنۍ تہِ، مگر ژٕ چھُکھ انگریزیا پنگریزیا جاران، ژےٚ ہسا وَنَے بہٕ، ژٕ کیٛاہ وَنہِ ژٕ تَتہِ۔ دوٚپُن، ٹھیٖک۔ مےٚ دوٚپُس، ژٕ ہسا وَنَکھ تَتہِ گۄڈٕنٮ۪تھ پاورٕچ پرٛابلِم یۄس جگتی چھِ، تَتھ وَنَکھ ژٕ یَتھ زَن چیٖف مِنِسٹر سون چھُ پٮ۪ٹھٕ، پاور مِنِسٹر تہِ تہٕ چیٖف مِنِسٹر تہِ۔ دوٚپُس، پنڈت جی چھِ دَپان، 24 ؤری گٔے اَسہِ ایٚگزایلَس منٛز، 46 MLA چھِ یِوان چُنِتھ کٔشیٖرِ پٮ۪ٹھ حظ، ووٹ چھِ أسۍ تِمَن ترٛاوان۔ تِمَن چھِ 1.5 کرور رۄپیہِ کانسچُوَنسی ڈیولپمنٹ فنڈ میلان، 1% ژٔٹۍ زٮ۪کھ، 1.5 1.5 لَچھ، ژٕ بٔرۍ زِ جگتی فیٖس، بجلی فیٖس ووٚتھُے نَکھٕ۔ مگر ژےٚ ہسا ووٚنُتھ وۄنۍ رِٹٲرٕن۔ رِٹٲرنَس ہسا وَنَے بہٕ ژےٚ دٔلیٖل۔ دوٚپُن، کیٛاہ سا؟ مےٚ دوٚپُس تٔمِس وۄنۍ زِ، دٔپِس، ہے، پنجابَس منٛز ہسا ؤژھ مِلٹنسی، کینٛژَن لُکَن باسیو بہٕ چھُس نہٕ ہندوستان کِس سیٹ اَپَس منٛز فِٹ گژھان کینٛہہ، أکِس قومَس باسیو، دُشمَنَن کٔر کٲم پَنٕنۍ، تٔمِس باسیو یہِ چھُ رایٹ موقعہٕ، تٔمۍ کوٚر مےٚ سپورٹ۔ مےٚ دوٚپمَس، یہِ ہسا گوٚو اَتھ ایپِسوڈَس منٛز پیوٚو اِندرا جی پَنُن زُو دیُن، بھنڈرانوالے موٗد، لونٛگوال موٗد، واریاہ نفر شہیٖد گٔے بِچٲرۍ، سٲنۍ فوجی جوان گٔے شہیٖد، افسر گٔے شہیٖد۔ مِس الٹیمیٹلی ہسا چلیو کتھ باتھن ہُنٛد دور۔ کتھ باتھن ہٕنٛدِس دورس منٛز گوٚو اکھ چیٖزا، ییٚلہِ سِکھ اوس برونٛٹھ بران فارم، سُہ اوس بران ریلجن ہندو۔ پتہٕ ہسا کوٚرُکھ ہندوستٲنۍ آیٖنس ترمیٖم، دوٚپُکھ سِکھ ہسا گوٚو الگ قوم۔ یہِ ہسا لیکھِ وۄنۍ برونٛٹھ کُن، یہِ چھِ ماینارٹی، یہِ لیکھِ وۄنۍ برونٛٹھ کُن حظ ریلجن سِکھ۔ یِتھ پٲٹھۍ یِم تہِ تٔمِس مُراد ٲسۍ ضوٚرَتھ، تِم آیہِ تٔمِس برابر وِدِن اِنڈین کانسٹیوٗشن، ہِندوستان کِس فریم ورکس اَنڈر۔ یُس تہِ تَتہِ ماینارٹی تٔجمٕژ ٲس، اَن سیف ییٚمِس فیٖل اوس گوٚمُت، سُہ ہسا آو پانَے ریہیبلِٹیشن فنڈ روٚٹنا نہ روٚٹنا، سُہ آو واپس۔ یِتھ پٲٹھۍ ہسا گٔے کٔشیٖرِ منٛز تہِ اکھ پرٛاسٮ۪س کھڑا۔ کٲشرِس مُسلمانَس باسیو، بہٕ ہسا چھُس اَن سیف ہِندوستان کِس سیٹ اَپَس منٛز، ہِندوستان کِس کانسٹیوٗشنَس منٛز، ہِندوستان کِس تِرنٛگَس تَل کَنۍ، بہٕ ہسا چھُس اَن سیف۔ مگر یہِ گوٚو کنفیوٗجنُک شِکار سۭتی۔ یہِ ؤنۍ تَس لفظ سۭتۍ۔ أمِس ہسا گوٚو سۭتی کنفیوٗجنُک شِکار، أمۍ دِتۍ مےٚ ژور اوپشن۔ اکھ چھِ وَنان، وَنان یہِ سیلف روٗل، بیٛاکھ چھُ یہِ وَنان 353، بیٛاکھ چھُ یہِ وَنان آزٲدی، بیٛاکھ چھُ یہِ وَنان مٔرجر وِد پاکِستان۔ ییٚلہِ مگر سیلف روٗل یَتھ پرِبھاشاہہِ منٛز وَننہٕ چھُ یِوان، سُہ نہ سا چھُنہٕ مےٚ بَٹَس منظوٗر کینٛہہ۔ 353، مےٚ چھُنہٕ ویٖزاہَس پٮ۪ٹھ پنجاب گژھُن منظوٗر کینٛہہ۔ آزٲدی تہٕ مٔرجر وِد پاکِستان چھُنہٕ منظوٗرٕے، سُہ چھُنہٕ سوالٕے۔ لہذا کٔرِتھ کر سا ژٕ بَٹَس، جوٚمہِ کِس ڈوٗگرَس، کٲشرِس شِیَس، لداخ کِس بودھَس، کٲشرِس سِکھَس، کٔشیٖرِ ہٕنٛدِس ہیٚنٛدِس، راجپوٗتَس، پرٛٮ۪تھ کٲنٛسہِ مُتعلِق سُہ وایا میٖڈیا یُس زَن تٔمِس منظوٗر آسہِ، سُہ ہسا چھُ کٔشیٖرِ منٛز ہوم لینڈ، بیٚیہِ چھُنہٕ یہِ کِہیٖنۍ تہِ۔ مےٚ دوٚپمَس، وۄنۍ ژےٚ چھُ اَتہِ اَکھ مسلہٕ اَکھ۔ دوٚپُن، کیٛاہ؟ مےٚ چھُ مَرگہٕ مَران، بہٕ چھُس رہنا وَنان، أسۍ چھِ زِندٕ اِنسان گژھان، ہاں؟ دوٚپمَس، ہے، اَتہِ چھُ یہِ مسلہٕ، مگر یہِ تہِ ؤنۍ زٮ۪س سۭتۍ۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، ہے، برٛٲر اَکھ ہسا ٲس، بَڑٕ خطرناک برٛٲر۔ أمِس پیٚیہِ کُٹھٕ کانٛگرٮ۪س أکِس پٮ۪ٹھ نظر۔ دوٚپُن، ہے، یہِ ہا کھٮ۪وان گوٚو 5000 پوٗنۍ بِچارِ۔ أمۍ لٔج وۄٹھ تہِ دِژٕن أمِس تھپھ۔ أمِس کانٛگرٮ۪س۔ کانٛگٕر اوس بَڑٕ وُشوار، أمِس دِژ وۄٹھ مارا وٲج منٛز۔ برٛارِ روٗز لٔٹِتھ یوت ٲسٕس منٛز، مگر یہِ چھَس کران یی۔ برٛارِ ووٚن، دوٚپُن، ہے، زنٛگہٕ کھٮ۪مہوس گۄڈٕ، رانہٕ کھٮ۪مہوس پَتہٕ، کَلہٕ کھٮ۪مہوس پَتہٕ، وٲنِج کھٮ۪مہوس پَتہٕ۔ مگر أمۍ دِژ مےٚ لٔٹٕے یوت تاونہٕ۔ یہِ گٔے أمِس اَتھ پٮ۪ٹھ حظ کَتھ۔ وٲج پٮ۪ٹھ دوٚپنَس، ہے، بَگَر بایا، بہٕ نا اوسُس ژٕ کھیوٚن، بہٕ اوسُس وٕچھان وارِیُل ما یی، ٹٲٹھ ما یی، گرٛوٗس ما یی یِوان ہٮ۪تھ۔ ژٕ چھُکھ آز زُو دار، ژٕ کَرکھا مُقابلہٕ؟ ژٕ کَر سا کٲم، ژٕ نیر ژٕ نٮ۪بر، ژٕ ہاکھ کھوٚٹ، بہٕ لاگہٕ ہا لٔٹھۍ۔ مےٚ دوٚپمَس، نہ، وۄنۍ ووٚتھُس، دوٚپمَس، چھُ آ لَگو بلا، مگر واپس نہیں ہے، ژٕ نکلے گا دل سے۔ یِتھ پٲٹھۍ ؤنۍ زِ تٔمِس، دوٚپنَس، مائیگرنٹ، مائیگرنٹ بلا، لیکن ٹنل پار ان شرطوں پر نہیں کرے گا۔